دپان أمِس اوس صحابی اکھ، أمِس اوس ناو صفوان جمال۔ جمال چھِ تٔمِس ونان یُس اوٗنٹ اوس رچھان۔ صفوان کیٛاہ اوس؟ یہِ اوس تتھ زمانس منٛز یِوان بوٚڑ بارٕ، یعنی أمِس ٲسۍ واریاہ اوٗنٹ۔ یہِ کیٛاہ اوس کران؟ یہِ اوس کران کٲم، ییٚمہِ ساتہٕ حجُک موسم اوس واتان، حجُک زمانہٕ اوس واتان، یہِ اوس یِم پنٕنۍ اوٗنٹ دِوان ہارون رشیدس۔ ہارون رشیدس ٲسۍ دِوان یہِ کرایہِ پٮ۪ٹھ۔ امام کاظم علیہ الصلوۃ والسلام گوٚو أمِس اَکہِ دۄہ، دوٚپنَس، صفوان۔ دوٚپنَس، آگہٕ میانہِ، فرمٲیِو۔ دوٚپنَس، تمام خوٗبی چھے ژےٚ بہتر، مگر اکھ چھے ژےٚ نۄقُص، اکھ چھے ژےٚ نۄقُص۔ صفوان ووٚتھُس، دوٚپنَس، آگہٕ میانہِ، لٔگی حض میٲنۍ مول موج فدا، کُس چیٖز چھُ مےٚ نۄقُص؟ دوٚپنَس، اکھ چیٖز چھُے ژےٚ نۄقُص یہِ، ژٕ چھُکھ أمِس ہارونَس دِوان یِم اوٗنٹ، ژٕ چھُکھ أمِس اوٗنٹ دِوان کرایہِ پٮ۪ٹھ۔ صفوان ووٚتھُس، دوٚپنَس، مولا، بہٕ نہ حض چھُس نہٕ پانہٕ یِمن اوٗنٹن سۭتۍ گژھان، بہٕ نہ حض چھُس نہٕ گژھان کینٛہہ، بہٕ چھُسن سوزان غلام۔ دوٚپنَس، صفوان، ییٚمہِ ساتہٕ ژٕ أمِس یِم اوٗنٹ چھُکھ دِوان، آیا یہِ چھُیا ژےٚ گۄڈَے یِمن اوٗنٹن ہٕنٛز کرایہِ دِوان کِنہٕ اَمہِ پتہٕ ییٚلہِ یہِ حجہِ پتہٕ واپس چھُ یِوان؟ صفوان ووٚتھُس، دوٚپنَس، آگہٕ میانہِ، نہ، یہِ چھُ مےٚ تیٚلہِ دِوان کرایہِ ییٚلہِ یہِ اوٗنٹ اَمہِ حجہِ پتہٕ واپس۔ دوٚپنَس، ژٕ کیٛاہ چھُکھ ییٖتِس کالس کران؟ دوٚپنَس، بہٕ چھُس ژوٗرِ ژھیٚپِتھ دعا منٛگان، خۄدایا، یہِ أنۍزٮ۪ن صحیح سلامت واپس، تاکہِ میٲنۍ کرایہِ گٔژھ مےٚ واپس۔ دوٚپنَس، صفوان، ژےٚ چھُے نا بوٗزمُت، یُس اِنسانَس یَتھ دُنیاہَس منٛز ییٚمۍ سُنٛد محبت آسہِ، پگاہ روزِ قیامتُک دۄہ تُلہِ پروردگار عالمین تٔمِس تٔمۍ سٕے سۭتۍ۔ اگر ژٕ وۄتھکھ ہارون رشیدس سۭتۍ، ہارون رشید سٕنٛدِ خٲطرٕ چھُ نارِ جہنم۔ لہذا بہٕ چھُس نہٕ یژھان میون مُخلص شیعہ گوٚژھ پگاہ نارِ جہنمس منٛز گژھُن۔ گوٚو، ییٚمِس اِنسانس یتھ دُنیاہس منٛز اگر اسہِ دامنس تھپھ چھےٚ جناب امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلامس سۭتۍ، پگاہ روزِ قیامتُک دۄہ تُلہِ پروردگار عالمین اسہِ أمۍ سٕے سۭتۍ۔ اگر اسہِ یتھ دُنیاہس منٛز دامن چھُ روٚٹمُت حضرت ابا عبداللہ امام حسین علیہ الصلوۃ والسلامس، ٲخرتس منٛز تہِ گژھو أسۍ انشاءاللہ رحمان سُرخرو۔ امام أمِس ونان، دپان، ہارون، أمۍ کیٛاہ کوٚر، صفوان جمالن کیٛاہ کوٚر؟ أمۍ ژھٕنۍ صُبحس تمام یِم اوٗنٹ کٕنِتھ۔ دپان، یُس نہٕ مےٚ کار میٲنِس آگس پسند آسہِ، مےٚ کیٛاہ کرُن تتھ؟ ییٚمہِ سۭتۍ مےٚ پنُن وقتُک امام ناراض آسہِ، مےٚ کیٛاہ کرُن تتھ؟ دپان، یہِ خبر گٔے ہارون رشیدس۔ ہارون رشیدن اوٚن صفوان بُلٲیِتھ۔ دوٚپنس، صفوان، بوٗزُم ژےٚ چھِی اوٗنٹ کٕنمٕتۍ؟ دوٚپنس، آ۔ دوٚپنس، کیٛازِ؟ دوٚپنس، بہٕ چھُس وۄنۍ بُزرگ، تَوَے بہٕ چھُس نہٕ یِمن پوشان وۄنۍ۔ دوٚپنس، مےٚ چھُ پَے ژےٚ کٔمۍ سٕنٛدِس وننس پٮ۪ٹھ کٕنِتھ یِم۔ مےٚ چھُ پَے ژےٚ کٔمۍ سٕنٛدِس وننس پٮ۪ٹھ کٕنِتھ یِم۔